آز۔ آز چھِ یِم تہِ ییٚتہِ جوان چھِ سٲری وَدان۔ یعنی فخر چھُ دوستدارو۔ پرٛٮ۪تھ جوان سٕنٛدۍ چشمہٕ چھِ پوٗرٕ نظر۔ سٲری چھِ وَدان، ییٚلہِ نہٕ خۄدا یِمَن جوانَن ہُنٛد مول یہِ چھُ کٲفی بَلاے مےٚ گوٚژھ بوزُن۔ یہِ چھُ کٲفی، ییٚتی ترٛاوو وۄنۍ۔ زیادٕ پَرو نہٕ کینٛہہ۔ ییٚلہِ صحاب تشنہٕ گٔے، ییٚلہِ یہِ غزل سوٗنٛچزیو وَدان وَدان، اَکہِ لَٹہِ کَرٕ بہٕ نعرٕ۔ بس، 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 بس۔ آے بنا تِمے یا نبی ییٚلہِ۔ اکھ مِنٹ، اکھ مِنٹ۔ مےٚ چھِ وَنُن، ییٚلہِ رسول خۄدا ییٚمہِ دُنیا گوٚو، ییٚلہِ صحابہٕ تشنہٕ، گۄڈٕ گٔیَس تشنہٕ کوٗر۔ ییٚلہِ ییٚمہِ دُنیا گوٚو، پَتہٕ ٲسۍ نہٕ أمِس دِوان وَدنہٕ، تُہۍ چھِوا پَے پَتہٕ کیٛاہ ٲسۍ کَران؟ لاوان۔ پَتہٕ ٲس اَمہِ ییٚتَس ییٚتَس باغہٕ بیٚہوان اوس، پَتہٕ ٲس بیٚہوان اَتھ زٔمیٖنَس پٮ۪ٹھ، تُلان ٲس گِرٕ مَتھان ٲس سیٖر۔ مَتھان ٲس سیٖر۔ اے جوانو، ؤنِو وَدان وَدان، ؤنِو وَدان وَدان یِتھَے پٲٹھۍ، ییٚلہِ صحابہٕ۔ یُتھُے مِصرٕ مۄکلٲیِو، فاطمہ زہرا سُنٛد چھُو قسم۔ گۄڈٕ دِیِو وَدُن، گۄڈٕ دِیِو وَدُن۔ یِم میٲنۍ بُزرگ یِم پَرن، پَتہٕ ترٛاوو أتی، مےٚ چھُنہٕ وۄنۍ زیادٕ ضروٗرت۔ بنا تِمے یا نبی، مےٚ چٲنۍ ٹاٹھ کوٗر یاد آیہِ یا نبی۔ مےٚ جوانو ؤنِو ییٚلہِ سا۔ ییٚلہِ بہٕ اور آس، مےٚ کوٚر واریاہ التماس۔ تام ؤنِو بیٚیہِ یِتھَے پٲٹھۍ وَدان وَدان۔ ؤنِو آز منٛگو سٔمِتھ منٛگو وَدان وَدان۔ توبہٕ حق دِیا نبی۔ یَتھ چھُ ذوالحجہ، ذوالحج چھُ نزدیٖک، بس بِہِو۔ یہِ میٲنۍ وۄستادن، یہِ چھُ مےٚ وۄستاد۔ یِم تۄہہِ مرثی پَرِ، وۄستاد چھُ اَسہِ۔ چوٗنٛکہِ سٲنِس قبیٖلَس یِم تہِ لۄکٕٹۍ چھِ، تِمن چھُ اَسہِ سارنٕے وۄستاد۔ أمِس چھُس معٲفی منٛگان، گژھِ معٲفی جایہِ۔ کیٛازِ وۄستادَس تہِ مرثی پَرٕنۍ، یہِ چھُ کمال۔ بٲیِس تہِ مرثی پَرٕنۍ، یہِ چھُ کمال۔ مگر یہِ تہِ یوت آو۔ وۄنۍ نہ دیُتُکھ اَسہِ اثر کرنہٕ۔ کٔرِتھ شفا۔ آمین۔ یِم یِم تہِ یتھ ؤریس منٛز گُزرے، بالخصوص یہِ کوٗر یۄس ییٚتہِ گُزرے، پروردگارا، تِہنٛز قبر کر پُرنوٗر۔ آمین۔ اموات آقان کرُکھ بریٖکِ بحرِ رحمت۔ آمین۔ اموات نوری خاندان کرُکھ بریٖکِ بحرِ رحمت۔ آمین۔ مےٚ چھُ یقیٖن، تھوٚد ؤتھۍزیو نہٕ کینٛہہ، یہِ چھُ واریاہ اَصٕل۔ ییٚلہِ جنابن نٮ۪ماز مۄکلٲو پٔرِتھ، مسجدِ منٛز، گۄڈٕ نظرا ترٛٲوٕس اَتہِ کُنہِ جایہِ۔ پیٖزا پترے۔ بنیٚم نا بیٚنہِ سُم جایا۔ مُسافِر اوس نمے کۄنجہِ کرٲنی۔ ادٕ کھور پٮ۪ٹھ بامس اوس بے کس واوس کُن ونٲنی۔ کیٛاہ ووٚنُن واوس؟ دوٚپنس واوو، میون سلام ؤنۍ زِ آگس۔ خوٗن ہارٲنی، وٕنکٮ۪ن گٔژھِم خوٗن۔ دٔپۍزٮ۪س واوو۔ واوٕ، امام حسینس سلام۔ یہِ گنگوزارو۔ میٲنِس آگس ؤنۍ زِ وٕنکٮ۪س چھِ حضرت مسلمس ماران۔ اما اکھ وٕنکٮ۪س چھِ ونان دوستدارو، یِہوٚے گٔے سۄ بانگ، یِہوٚے گوٚو سُہ اذان دِنہٕ وول۔ کیُتھ روح چھُ پاک، امہِ وِزِ تہِ مرنہٕ وِزِ تہِ۔ کیٛاہ کٔرۍ زِ؟ اصلا یی زٮ۪و نہٕ کوٚر۔ اصلا یی زٮ۪و بس، ہے واوٕ، ییٚلہِ اور واتکھ، ہے واوٕ ییٚلہِ واتکھ، اتھ منٛز ما کٔرِو تُہۍ یہِ وَنان۔ تُہۍ چھِو امام حسین، مےٚ دیٖزیو وننہٕ یِم زٕ بنٛگلہ۔ اے واوٕ، اگر اتھ وتہِ کُن نظر پیٚیہِ، تتہِ کیٛاہ آسہِ؟ تُہۍ چھِو امام حسین، مےٚ یُتھ گژھِ۔ تتہِ آسہِ لوٚت لوٚت بدن۔ پرٛارٲنی یتیٖم کوٗر میون۔ مےٚ دیٖزیو وننہٕ۔ حضرت عباس چھُ گژھان پتھر بِہِتھ۔ قسم چھُ حضرت عباس۔ مےٚ دیٖزیو وننہٕ۔ ییٚمِس وَدُن آسہِ سُہ وَدِ۔ تُہۍ وٕچھِو ییٚتہِ گژھیٛا وَدنَس کُے کِنہٕ نہٕ۔ بہٕ چھُس معٲفی منٛگان دوستدارو۔ یِمن تازٕ تازٕ دۄہ چھُ پیوٚمُت۔ تِمن چھُ، یہِ چھُنہٕ تِمن کیُتھ یہِ مِصرٕ کینٛہہ، مِصرٕ چھُ ہُمِس غریٖب کورِ کیُتھ۔ پتہٕ گوٚو یاد کورِ ہُنٛد پنٕنۍ کوٗر تہِ ؤدِزیو ییٚمِس بیٚیِس کورِ۔ کیٛاہ وَنان؟ سۄ آسٮ۪م وَسنٕے وٕچھان۔ کیٛاہ وَنان؟